بسم اللہ الرحمن الرحیم۔ خلعتِ علی شاہ ہرل 2022، بحقِ بشیر احمد وانی، ناو، قلمی ناو بشیر منگوال پوٗرۍ۔ بشیر صٲب منگوال پوٗرۍ چھِ علم و ادبہٕ کِس مٲدانس منٛز اکھ وِز شخصیت، یِم زاے 8 جوٗن 1955 عیسوی منگوال پورِ، قٲضۍ آباد۔ پیشہٕ کِنۍ روٗدۍ وۄستاد۔ یِمن چھُ ماجہِ زیوِ علاوٕ اردو، انگریزی تہٕ فارسی زبانن پٮ۪ٹھ پزنہٕ پٲٹھۍ دسترس۔ یِمو چھےٚ فارسی افسانن ہُنٛد کٲشُر ترجمہٕ بدل تھرِ ہُنٛد گُلاب، بدل تھرِ ہٕنٛدۍ گُلاب، انگریزی افسانن ہُنٛد کٲشُر ترجمہٕ ویوٗر وۄپر پوشن ہُنٛد، فارسی تہٕ یورپی زبانن ہٕنٛدۍ کینٛہہ افسانہٕ وۄرٕدۍ ورق نٲوۍ کِتاب، فارسی زبٲنۍ ہٕنٛدِس بہلہِ پایہِ شٲعر صائب تبریزی سٕنٛدِ منتخب چیٖدٕ کلامُک کٲشُر ترجمہٕ صدف، فارسی زبٲنۍ ہٕنٛدِس بہلہِ پایہِ شٲعر صائب تبریزی سٕنٛدِ منتخب چیٖدٕ کلامُک کٲشُر ترجمہٕ صدف، فارسی اقوالِ زرینن ہُنٛد انتخاب کٔرِتھ کٲشُر ترجمہٕ سۄنہٕرۍ سۄکھن، خلیل جبران سٕنٛز کینٛہہ چیٖدٕ چیٖدٕ کوٹیشنہٕ کٲشرٲوِتھ کتھ کتھ لوِ لال، سیرت رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ مستند عالمِ دین محمد عنایت اللہ اسد سبحانی صٲبنہِ کتابہِ محمد عربی صلی اللہ علیہ وآلہ وسلمُک کٲشُر ترجمہٕ لعل مدینُک تہٕ أزیُک تام قرآن شریف کٮ۪ن 13 پارن کٲشُر ترجمہٕ کٔرِتھ أکِس ترجمہٕ کار سٕنٛز حیثیت پرٛٲومٕژ، یُس سانہِ خٲطرٕ فخرٕچ کتھ چھےٚ۔ اور چھُ یِہٕنٛزِ اَمہِ بہتریٖن تہٕ بھرپوٗر ترجمہٕ نگٲری ہُنٛد اعتراف یِمن خلعتِ علی شاہ ہرل عطا کٔرِتھ فخر محسوٗس کران۔